السلام علیکم میانیو ٹاٹھیو گوٚبریو، أسۍ پَران چھِ یہِ ہا یہِ گلوب، لیٹِچوٗڈٕس اینڈ لانگِچوٗڈٕس۔ اَسہِ چھِ آز وۄنۍ سوال یِتھ کٔنۍ، question number 1، name the two halves of the earth. Two halves of the earth. اَتھ گوٚو جواب لیکھُن، North Pole and South Pole or northern hemisphere and southern hemisphere. Question number 2, what are the latitudes of North and South Pole? جواب گوس، یعنی answer, 90 degree North Pole and 90 degree South Pole. تہٕ رۄپیہِ گٔے۔ Question 3, what is the total number of lines of latitudes? Answer گوس 90 پلس 90 پلس 1، یعنی 1 چھُ زیٖروَس برابر، کیٛازِ is equal to 101۔ تو أسۍ چھُ 90 پلس 90، 180، یعنی 90 چھِ اَکہِ سایڈٕ، 90 چھِ بیٚکہِ سایڈٕ۔ تو ترٛٲو فِکرِ۔ تہٕ سُہ کیٛاہ سا یِیہِ اَسہِ 90 پلس 90، 100 پلس 1، 181۔ یہِ 1 چھُ آسان یعنی منٛز باغ، یعنی زیٖروَس برابر، زیٖروَس اَکہِ سایڈٕ تہِ 90، بیٚکہِ سایڈٕ تہِ 90۔ What is the total number of lines of longitudes? لانگِچوٗڈَس منٛز کۭتیٛاہ لاینہٕ چھِ آسان؟ تِم تہِ چھِ آسان 180 جمع 180 پلس 1، یُس یہِ 1 چھُ، یہِ چھُ زیٖروَس برابر، ماینس کرو بیٚیہِ 1۔ کامن میریڈینز آف، یعنی common meridians of 180 degree is equal to چھُ تیٚلہِ اَسہِ 360 ڈگری، یعنی 180 اَکہِ سایڈٕ، 180 بیٚکہِ سایڈٕ، تہٕ منٛز باغ چھُ 1، یعنی زیٖرو آسان، سُہ زیٖرو کَرون أسۍ کنسِڈر کینٛہہ، تیٚلہِ چھُ 180 جمع 180 یِوان اَسہِ 360 degree. Question number 5, when is sun vertical on Tropic of Cancer? یعنی یہِ آفتاب کر چھُ آسان ؤرٹِکل کَتھ پٮ۪ٹھ؟ ٹراپِک آف کینسرس پٮ۪ٹھ۔ یہِ چھُ آسان 21 جوٗن۔ یِتھَے کٔنۍ question number 6, when is the sun vertical on the Tropic of Capricorn? جواب گوٚو 22 ڈسمبر، یعنی 22 December. Question number 7, where are meridians not parallel to each other? یعنی یِم کَتٮ۪تھ چھِنہٕ آسان پانہٕ ؤنۍ پیرلل کینٛہہ، مُخٲطِب کینٛہہ، اَکھ أکِس سۭتۍ مُقابلہٕ کینٛہہ، کیٛازِ چھِنہٕ آسان؟ جواب گوس، because these converge at poles. Question number 8 چھُ، what are the two limits of tropic zone? ہاں، ٹراپِک زونَس کٕم زٕ لِمِٹ چھِ؟ آنسر گوس Tropic of Cancer and Tropic of Capricorn. Question number 9, what are the limits of frigid zone? یعنی فرٛجِڈ زونَس کٕم لِمِٹ چھِ؟ یعنی اَکھ گوس آرکٹِک سٔرکٕل، بیٚیہِ گوس آرکٹِک آر اینٹارکٹِک سٔرکٕل۔ یِتھَے کٔنۍ چھُ question number 10، which is the coldest zone? جواب گوس فرٛجِڈ زون۔ تِم ٲسۍ اَسہِ کینٛہہ اَتھ سوال آزٕ، ہاں، تہٕ یِم لیکھزیو کاپی پٮ۪ٹھ پانہٕ، یہِ تھٲیزیو نوٹ کٔرِتھ، تاکہِ یُس زَن ایٚگزام تۄہہِ یِنہٕ وول آسیو، تَتھ منٛز ہیٚکِو یِتھٮ۪ن سوالَن ہُنٛد جواب دِتھ۔ یِم چھِ اِن ویری شارٹ کوسچنٕز۔ راتھ تہِ ہٲے مےٚ کینٛہہ کوسچن اَتھ منٛز ویری شارٹ، تہٕ آز ہٲیِم بیٚیہِ، تہٕ تاکہِ تۄہہِ گژھِوٕ یہِ پوٗرٕ پٲٹھۍ پَتہ اَتھ گلوب، یُس زَن یہِ اَسہِ لیسن چھِ، گلوب یُس زَن اَسہِ چیپٹر چھُ، اَتھ منٛز کیٛاہ کیٛاہ سوال چھِ یِنہٕ وٲلۍ آسان۔ آز گوٚو یوٗتُے۔ اِنشاء اللہ رحمان آیِندٕ وٕچھو کیٛاہ پروگرام آسہِ، سُہ واتناوو تۄہہِ تام أسۍ، بشرطیکہِ زِندگی۔ اَسہِ ٲسِن اِجازت۔ شُکریہ۔